السلام علیکم پیارے بچو، آج میں ساتویں جماعت کے بچوں کو تین کہانیاں پڑھانے جا رہی ہوں۔ گوٚبریو، گۄڈٕنِچ کہانی تہِ پوٚروٕ تۄہہِ۔ دوٚیِم، گۄڈٕنِچ کیٛاہ ٲس؟ مگر مچھ تہٕ بندر۔ دوٚیِم کیٛاہ ٲس؟ ظالم بادشاہ۔ وۄنۍ پرو أسۍ ترٛیٚیِم۔ ترٛیٚیِم کہانی کیٛاہ چھِ؟ نیک امیر۔ ایک دن کی بات ہے کہ ایک یتیم بچے کے پاؤں میں کانٹا چبھ گیا۔ بچہ تکلیف سے چلا رہا تھا۔ ایک امیر آدمی گھوڑے پر سوار ادھر سے گزرا۔ امیر بڑا نیک دل تھا۔ گھوڑے سے اتر کر بچے کے پاس گیا۔ اس نے پہلے تو بچے کا پاؤں اپنی گود میں لے کر کانٹا نکالا، پھر زخم پر پٹی باندھ دی اور تب اسے گھوڑے پر بٹھا کر اس کے گھر چھوڑ آیا۔ کچھ دن بعد اس امیر آدمی کا انتقال ہو گیا۔ کسی شخص نے خواب میں دیکھا کہ وہ امیر آدمی اللہ کا شکر ادا کر رہا ہے کہ وہ کتنا مہربان خدا ہے، جس نے مجھے ایک سوکھے کانٹے کے بدلے جنت کے باغ دیے ہیں۔ بچو، یہِ چھِ اَسہِ ترٛیٚیِم دٔلیٖل وۄنۍ پَرٕنۍ۔ کَس؟ نیک امیر۔ دَپان، اَکہِ دۄہ اوس اَکھ بَچہٕ اَکھ، یہِ اوس یتیٖم۔ یتیٖم گوٚو سُہ بَچہٕ یَس نہٕ مول آسہِ کینٛہہ، یَس مول موٚمُت آسہِ۔ دَپان، أمِس ہسا اوس کوٚنٛڈ اَکھ ژامُت کھۄرَس منٛز۔ أمِس ٲس ییٖژاہ دَگ، یہِ اوس کرٛٮ۪کہٕ دِوان۔ اَپٲرۍ کِنۍ آو، یہِ اوس کُنہِ جایہِ روڈَس پٮ۪ٹھ آسہِ ہے، وَتہِ پٮ۪ٹھ آسہِ ہے بِچور پیوٚمُت۔ تہٕ اَپٲرۍ آو اَکھ نفر اَکھ، اَکھ اِنسان اَکھ۔ أمۍ ہسا وُچھ یہِ، یہِ اوس کَتھ پٮ۪ٹھ پَکان؟ گُرِس پٮ۪ٹھ۔ أمۍ وُچھ یہِ بَچہٕ۔ یہِ اوس بَڑٕ نیک دِل۔ یہِ ووٚتھ گُرِ پٮ۪ٹھٕ پَتھر تہٕ گوٚو أمِس بَچَس نِش۔ أمِس بَچہٕ سُنٛد کھۄر تُلُن تہٕ تھووُن پننہِ کھۄنہِ منٛز تہٕ کوٚڑنَس یہِ کوٚنٛڈ۔ پَتہٕ کوٚرنَس اَتھ زَخمَس پٮ۪ٹھ گٔنٛڈنَس پٔٹ۔ بنڈیج گوٚنٛڈنَس ہا کیٛاہ گوٚنٛڈنَس، کوٚرُن أمِس اَتھٕ بنٛد، مرہم پٔٹی کٔرنَس۔ تُلُن پننِس گُرِس پٮ۪ٹھ تہٕ ترٛووُن بَچہٕ گَرٕ نِتھ، ییٚتَتھ أمِس گژھُن اوس، تَتَتھ ترٛووُن نِتھ۔ اَمہِ پَتَے کینٛہہ کالٕے کینٛہہ گُزریو یہِ نفر، ییٚمۍ نفرَن یہِ بَچہٕ، ییٚمِس یہِ کوٚنٛڈ اوس ژامُت، یَس یِم کوٚنٛڈ کَجیو، یہِ ہسا گُزریو۔ یہِ آو أکِس شخصَس خٲبۍ مٔنٛزۍ۔ کیٛاہ ووٚننَس؟ دوٚپنَس، "شُکُر چھُس پَران بہٕ تَس خۄداے سُنٛد، بہٕ کۭژاہ زبٲنۍ کَرٕ تٔمۍ سُنٛد شُکُر، ییٚمۍ یہِ أکِس خۄشِک کٔنٛڈِس بدلہٕ دِتۍ جنتٕکۍ باغ۔" اَمیُک مطلب گوٚو، اگر أسۍ نیک کامہِ کَرو، اَسہِ چھِ تَتھ نیک اَصٕل معاوضہٕ میلان۔ أمۍ کوٚڑ اَکھ کوٚنٛڈ، یہِ بَچہٕ اوس کرٛٮ۪کہٕ دِوان، وۄنۍ یہِ بَچوو اَمہِ ساتہٕ۔ أمۍ تُل، ترٛووُن گَرٕ نِتھ۔ أمِس دیُت اللہ تعالیٰ ہَن اَتھ کوٗتاہ رُت معاوضہٕ؟ أمۍ دِتنَس جنتٕکۍ باغ، جنت کوٚرنَس نصیٖب۔ یِتھَے پٲٹھۍ پَزَن اَسہِ تہِ نیک کامہِ کَرنہِ۔ اَمہِ بۄن کَنۍ چھِ گوٚبرو کینٛہہ لفظ، یِم پَرناوٕ بہٕ تۄہہِ لفظ تہٕ معنی۔ ظالم، ظلم کرنے والا۔ ضمیر، دل، دماغ۔ مختصر، چھوٹا یا چھوٹی۔ اپنا سامان لے کر جانا، ناکام واپس لوٹنا۔ بدنام، وہ شخص جو خراب شہرت رکھتا ہو۔ انتقال، مرنا۔ پیٹھ، کمر۔ یتیم، جس کا باپ نہ ہو۔ مطالعہ، پڑھنا۔ اچھا بچو، بِہِو خۄدایَس حوالہٕ۔